مےٚ دَپیٛاو نیٚچوِس مےٚ نِتو جوٚم، تٔمۍ دوٚپُم ژھۄپہٕ کر بہٕ کڑے ڈوٚم۔ نو ڈوٚم کٔڑ جوٚم کوٚتُو تر مۄکھتو۔ ہتو، نظر دِ، ژٕ چھُکھ ہتو گوٚبریا، ترٛٹھ ٲس ہرِ۔ ہتا ترٛٹھ نہ ؤژھ نہٕ، ژٕ نہ چھُکھ نہٕ اسلام آباد لایق اوسمُت۔ ہتا ژٕ وۄنۍ اسلام آباد اندر۔ ہتو اٹس کیٛازِ کھوٚتُکھ؟ تَلہ۔ اٹس کھوٚت، ہتا بہٕ چھُس پتھر، یہِ آو ڈبہٕ ژوٚٹ دوٚپمے۔ ڈبس۔ اہن، کیٛاہ سامان ژانٮ۪ن اندر؟ ژےٚ ووٚنُے نہٕ مےٚ اوترٕ، دوٚپمے اگر لایکس 10,000 I ویڈیوس تہٕ بہٕ تارکھ جوٚم۔ چٲنی درٛے اگر تتھ آیے، تتھ آیے 8,000، بہٕ نہ نِمہٕ۔ ادا ژےٚ کیٛازِ بنووُتھ مےٚ ٹھِلہٕ کھۄر؟ اہن، بہٕ لایکن پٮ۪ٹھ چھُکھ مےٚ ژٕ جوٚم نِوان۔ یِم کَرناو بہٕ بردٲے۔ کٕمو؟ یِمو۔ تِمو چھُ ہۄپٲرۍ۔ کَپٲرۍ؟ تِمو چھُ ہۄپٲرۍ، ہۄپٲرۍ۔ کَرناوو بہٕ بردٲے، بوزناو۔ گۄڈٕنِکہِ لٹہِ ترٛایو تۄہہِ پٮ۪ٹھ بہٕ تہِ مچہ مچہ ٹوٹھ مچے ہجے مےٚ جوٗلہٕ۔ ٲچھِتھ کیٛاہ ہوو ہی، ٲچھِتھ سپنا، جموں تَوی، جموں۔ اے، نذیر احمد، اے۔ اے، نذیر۔ آوُے ڈیور موٗد کیٛاہ۔ بَلاے چھُکھ حظ ریڈی؟ اے، تَلہٕ سا یوٗرۍ اَژھ، یوٗرۍ اَژھ۔ السلام علیکم نذیر احمد، ٹھیٖک چھِو؟ وعلیکم السلام، وعلیکم السلام۔ ٹھیٖک چھِو؟ لگیا ٹھیٖک ہو، اَصٕل۔ مےٚ چھُنا أچھَن تھوڑا مسلہٕ۔ ہاں، أمِس حظ چھِ، یہِ چھَنہٕ بِچٲرِس پرابلم۔ کیٛاہ کَرو، کیٛاہ کَرو؟ ؤتھِو نیرو أسۍ، ژیر گوٚو۔ مےٚ وَنیٛاو تۄہہِ 7 بجہِ روٗزیو ریڈی، وٕنکٮ۪ن بجے 11:30۔ نہ لگیا، مےٚ ما آو بوزنَے لگیا، پوٗچھن یُس مےٚ ما آیہِ گٔڑی بوزنہٕ آز بِذٲتی۔ کیٛازِ؟ پَتہٕ چھِ مےٚ 3 بجہِ پَتھ کُن گژھان بَڑٕ مُشکِل۔ کیٛازِ؟ مےٚ چھُنہ أچھَن پَتہٕ گژھان گاش۔ تو لگیو، بہٕ چلاوَے نہ ییٚتہِ پٮ۪ٹھ۔ اَچھٕ بَل پٮ۪ٹھ چلاو بہٕ۔ جوٚم تارٕنۍ گٔے میٛٲنۍ کٲم۔ تیٚلہِ اَنہٕ نہٕ بہٕ بیٛاکھ ڈرایور سۭتۍ کینٛہہ۔ نہ، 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 ژٕ ما چھُکھ بے عقل؟ گٔژھِو تُہی زٕ۔ ہے، نہ حظ۔ ژٕ درٛاکھ نو گرِ جوٚم، تقریٖباً تھاوَتھ 3 رٮ۪تَن اوٗرۍ، 3 رٮ۪تَن پیٚیہِ ژےٚ جنگلات مٔنڈی کَرناوُن واٹھ ریڈی۔ ؤتھِو تیٚلہِ ژیر گوٚو۔ نیرٕ وۄنۍ تیٚلہِ۔ پَتہٕ گژھِ جام اور جام گژھِ۔ گوٚبریا، کیٛاہ چھِ یَتھ وَنان؟ أسۍ چھِ گۄڈٕ خۄدایَس حوالہٕ، پَتہٕ چھی ژےٚ۔ ہے، ژےٚ چھُیا باسان، مےٚ چھُ گۄڈٕ پننِس پانَس پٮ۪ٹھ بھروسہٕ، پَتہٕ چھُ مےٚ پننِس ایٖگوَس پٮ۪ٹھ بھروسہٕ۔ وَن سا، بَتہٕ کَتہِ کھٮ۪مو، چاے کَتہِ چٮ۪مو؟ وٕچھِو، پٕلان گژھِ آسُن گَری۔ بَتہٕ کھٮ۪مو اسلام آباد۔ تو وۄتھ یا ترٛٹھ گَری کھٮ۪مو۔ ہے، سۄرمُل کھیٛاوناوہو تہٕ بہٕ دالہِ سۭتۍ سُہ بَتہٕ۔ نہ، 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 سُہ یو چاے تہِ، دال تہِ، سورُے کینٛہہ بَنہِ۔ چِکن پیتری چھا بَنان تورٕ کُنہِ چِکن پیتری؟ گوٗلۍ چھِ بَنان، ژےٚ کیٛاہ حظ چِکن پیتری؟ ہسا بیکلا، ییٚتہِ درٛاس بہٕ، بہٕ گوٚژھُس ہوٚتہِ پٮ۪ٹھ باسُن اِنگلینڈُک۔ بہٕ ژھُن ہوٚتٮ۪ن کَچھ، یا بہٕ دَپان کَچھ، یا پَلو کٔڑِتھ۔ ہتا وۄتھ، وۄتھ، ژےٚ چھُے گۄڈٕ میٛادٕ بدلاوُن، وۄتھ۔ جٔجیٖر تُلزیو، جٔجیٖر۔ ؤلۍ سا، ؤلۍ سا، ؤلۍ سا نیرو۔ پَکھ سا ڈیور صٲب۔ ہے، آز ہاوَے ژےٚ بہٕ سفر۔ ہاں؟ گۄڈٕ وَن تہٕ ژٕ مےٚ اَکھ کَتھ۔ ہاں۔ یہِ حظ چھُ سینٹرو۔ یہِ ناو چھَنہٕ ٹاٹا گٲڑۍ۔ یہِ ناو چھُنہٕ ٹِپر، بِستر چھُ لوٚگمُت چھتس۔ ہتو نو کر۔ أمِس باسے یہِ سیٖٹ۔ سامانہِ پٮ۪ٹھ بۄنہٕ تھٲو، ژٕ چھُنو چپاتھ۔ باسے یہِ سیٖٹ۔ تُہۍ نہ چھِو جوٚم لایق ٲسمٕتۍ۔ ہہ؟ یہِ رٔٹِو ییٚتھس پٔتۍ کِنۍ کھۄنہِ منٛز۔ کھس، کھس ٹوٹھ۔ یہِ حظ چھُ پیٹرولُک، اَتھ منٛز کوٚت اَژکھ؟ نہ، کھسان ہے چھُس، کَتھ ژٕ اَتھ منٛز؟ ژےٚ چھُے ٹٮ۪مپر زیادٕ، زیادٕ، زیادٕ منٛدچھاوان چھُ اِنسان۔ تو یَپٲرۍ کھس۔ نہ، کھس کَتھ؟ کھسو۔ یہِ کُس باورٕ چھُ ژےٚ اوٚنمُت؟ کھسو۔ تو یَپٲرۍ کھس ژٕ۔ اے وۄستا، اے وۄستا، وۄستہٕ۔ اے کَپٲرۍ؟ اے یَپٲرۍ، یَپٲرۍ۔ یوٗرۍ یہِ۔ مےٚ پیوٚو بِذٲتی چیٖز اَکھ أنٛدرٕ کَنہِ، بہٕ اَنَے سُہ تہٕ ژٕ۔ اَدٕ اَن ژٕ۔ کِژھ کَتھ گٲڑۍ چھِ؟ السلام علیکم دوستو، مےٚ چھُنہٕ گۄڈٕ بھروسٕے گژھان مےٚ کیٛاہ لوٚب یہِ صُبحٲے صُبحٲے۔ وٕچھِو أمِس نفرَس کُن، أمِس چھُ ناو اشوک۔ کینٛہہ دۄہ برونٛٹھ زینۍ أمۍ 3 لَچھ رۄپیہِ، تِم تہِ 10 مِنٹَن منٛز۔ أمۍ سٕنٛز لایف چھِ full of parties, cool bikes, travels، بیٚیہِ چھِ أمِس نِش زبردست گفٹ واتان۔ ساروی کھۄتہٕ اصل کتھ چھِ اتھ منٛز یی، یہِ چھُنہٕ کٲم کران کِہیٖنۍ۔ یہِ چھُ واریاہ زیادٕ پونٛسہٕ زینان پننہِ ٹیلی گرام چینلہِ پٮ۪ٹھ۔ بیٚیہِ چھُ یہِ سۭتۍ سۭتۍ تتھ پٮ۪ٹھ پنُن پرافٹ تہِ ہاوان تہٕ بیٚیہِ کران اَسہِ ایکسپلین کِتھ پٲٹھۍ زیٖنۍ مےٚ پونٛسہٕ۔ مےٚ کٔر پانہٕ تہِ أمۍ سٕنٛز یہِ ایڈوایس فالو تہٕ مگر مےٚ زیٖنۍ اَمہِ پٮ۪ٹھ اصل پونٛسہٕ۔ فالو کٔرِو، لنک چھو ڈسکرپشنس منٛز تہٕ جوین کٔرِو أمۍ سُنٛد یہِ لۄکُٹ club. Thank you Ashok, thank you bro. Link چھو ڈسکرپشنس منٛز، گٔژھِو۔ ہتا وۄستا۔ نہ، یہِ کھا وۄنۍ؟ ہے، آوُس ہے، بسم اللہ۔ ہے، زہیٖر چھُ ختم کوٚروس پٔتۍ کِنۍ۔ مگر اکھ کتھ وَنتو، بہٕ کھسہٕ کپٲرۍ؟ سیٖٹ کِنۍ ہا؟ سیٖٹ ییٚتھس۔ اَدٕ أتھی چھُ، اَسہِ کیٛاہ نیوٗ یا؟ ژٕ اَن وۄنۍ أڑ رژھا پان، بہٕ کیٛاہ بہٕ پانہٕ بیوٗٹھُس زَن ہسپتال بیڈَس پٮ۪ٹھ۔ ییٚتہِ روٗز دٲر یَلَے لَگیا۔ نہ، اَدٕ جوٚم تام گژھُن زَن ہے زیادٕ دوٗر چھُ گژھُن۔ اکھ کتھ وَنَے؟ الحمدللہ۔ وٲتِو۔ بس وٲتِو، نہ وٲتِو، یہِ نَے پَکہِ وۄنۍ۔ شُکُر خۄدایَس۔ چلایَس کُس؟ مےٚ ٲس پَتہ یہِ آسہِ زیوٗٹھ سفرا ییٚلہِ اِنسان گۄڈٕنِکہِ لَٹہِ گژھان ہو۔ دوٚپمَے تہٕ أسۍ حظ چھِ وۄنۍ گَری، گَری۔ باسان چھُ زیوٗٹھ سفرا، لَگیو بَلاے۔ یہِ حظ چھُ ژوٗنٛٹھۍ کُل، دوٚپمَے أسۍ چھِ وۄنۍ گَری، مےٚ ٲس سیٖٹٕے بنٛد اَتہِ۔ کَتہِ؟ مےٚ نَے سٹیرِنٛگٕے یِوان اَتھِ۔ کر کٲم، کر محلس منٛز ژور نفر کھڑا، یِمو گاڑِ تُلن ژورن سایڈن پکناون أسۍ۔ ہتا بیکلا۔ ژھٕنہِ بستر وستر کٔڑِتھ۔ چھاو، کیٛاہ گوٚوُے؟ یہِ کیٛاہ بستر؟ اَن تَتہِ کیٛاہ پٹرِ پٮ۪ٹھ چھُ تہٕ بستر مو کڑ۔ نہ، وۄنۍ ڈرایور سیٖٹ پٮ۪ٹھ کوٚت بَرِ؟ تُہۍ ما چھِو باورٕ گٔمٕتۍ مٲلۍ پٔتھٕر؟ کھۄنہِ رَٹ أتھی، کھۄنہِ رَٹ، نہ ژےٚ پَنُن لٔڑکہٕ چھُکھ بیکلا، ژٕ چھُکھ پَنُن، کَتہِ چھُکھ، ژٕ چھُکھ پَنُن لٔڑکہٕ۔ مےٚ وَنیٛاو ہُمۍ ڈرایورَن پوٚزُے، دوٚپُن یِم چھِ باورٕ۔ نیر، تو کیٛاہ گوٚو بیکلا؟ پانَس تھٲیِو ہلمَن منٛز۔ اچھا، پَکھ اُکُن پَہَم، وَلہٕ بہٕ کھَسہٕ ییٚمہِ اَندٕ۔ کھٔتۍوو، کھٔتۍوو۔ کھَژ، کھَژ، کھَژ۔ کھٔسِو سا، کھٔسِو سا۔ مگر یہِ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ گٲڑۍ چلٲوِتھ؟ ہتا، یہِ مےٚ گردن پھسو پانس۔ أمِس پیوٚو یہِ ٹوٗرۍ پالہٕ ہیوٗ کلہٕ ؤسِتھ۔ نٮ۪بر کَڑ کلہٕ۔ ہتا، بہٕ حظ چھُس اندر اژٕ، اندر۔ ادا، اژ کپٲرۍ؟ مےٚ ہا پھٕٹۍ گردن۔ ہتو، تھاو نہٕ یِتھَے کٔنۍ، تھاو۔ روٗزِ نہٕ، روٗزِ نہٕ یِتھَے۔ تھاو نہٕ یِتھَے کٔنۍ، ہوا ہا چیٚیہِ توٚت تام، چلاو۔ ییٚلہِ یہِ زوٚد یِیہِ، تَتٮ۪ن رُکۍزیو۔ کُس زوٚد؟ زوٚد ہا ییٚتہِ مِٹھٲے پِٹھٲے رَٹان۔ ہتو، سُہ حظ چھُ کوٚد۔ پَکہٕ، نیرٕ۔ نیرٕ، نیرٕ۔ راے ہو۔ کٔرِو بسم اللہ۔ گوٚبرا، کَلہٕ تھاو اندر، کَلہٕ تھاو اندر، یِمو گٲڑۍ ترٛٲوِو ٹاس۔ دم مارو دم، جموں چلے ہم۔ گوٚبرا، بسم اللہ، میانہِ خۄدایا، وارٕ کار واتنٲیزِ۔ میانہِ خۄدا۔ الحمدللہ، الحمدللہ۔ وٲتیٛاو؟ ہے، نہ حظ۔ ہے، لگسیا بلاے، ژےٚ چھُکھ من چھا کیٛازِ بہٕ ترٛاوَے دٲر یَلہٕ۔ ترٛاو وارٕ وارٕ، ترٛاو وارٕ۔ تھوٚد۔ کٔرنیو کبر، کٔرنیو کبر۔ تُہۍ حظ چھِو مےٚ والان، زَن حظ چھُس بہٕ تھوٚکُل۔ دوٚپمے، یَتھ گٔے پرابلم تھوڑا بہت نا۔ کیٛاہ دٔلیٖل گٔیَس؟ تیٖلٕے مۄکلیو۔ تیٖل ہا، تیٖل؟ تیٖل مۄکلیو۔ کیٛاہ تیٖل چھُس لگان؟ میٚژِ تیٖل۔ ہتو گوٚبرا، مےٚ نَے چھُنہٕ وٕچھمُت گاڑِ وٕنِس تام زانٛہہ میٚژِ تیٖل لگان، کیٛاہ چھُ وَنان ٹر؟ یہِ اوس میٛٲنۍ مٲلۍ دیُتمُت میٛٲنِس مٲلِس گفٹ مِکسر۔ تٔمۍ کوٚر پتہٕ میٛٲنۍ مٲلۍ مےٚ گفٹ، دوٚپُن، "رَٹھ۔" مےٚ دوٚپ، مِکسر چھُ گۄناہ چلاوُن، منٛدچھ چھِ، مےٚ بنٲو سینٹرو یَتھ۔ بیٚیہِ گوٚو ترٛٹھ، بہٕ دَپان، مےٚ کیٛازِ اوس سیٖمَٹھ پھَکھ یِوان؟ مِکسرس منٛز جوٚم ژٕ سونٛچ، ژٕ مگر ژٕ کر کٲم، ژٕ اَن تیٖلس ترٛےٚ ڈرم۔ اُلٹی ہُنٛد دوا پھوٚل أنۍ زِ، مےٚ ہا باسان گری زن اُلٹی۔ ترٛٹھ پیٚیہِ بیٚیہِ یِمن چھِ یَتھ کیٛاہ چھِ اَتھ وَنان نا، بانہالس؟ یَتھ چھِ ترٛٹھ، یَتھ چھِ اُلٹی باسان أسۍ نا اِنسانس۔ وٲتۍ نہٕ بانہال، أسۍ چھِ وٕنہِ گری گیٹس تَلٕے۔ یَتھ مۄکلیو گری تیٖل۔ یہِ کیٛاہ مایلیجا چھے دِوان؟ دوٚپمَے نا 3 پھُٹ۔ لیٖٹرس آو 3 پھُٹ دِوان۔ تُہۍ پیٲرِو، بہٕ اَنہٕ تیٖل۔ ژٕ اَن تیٖل۔ کیٛاہ پونٛسہٕ ما رَٹٮ۪کھ؟ سُے ژوٚل۔ چلو شُکُر خۄدایَس۔ گوٚبرا، یہِ وٕزٕج گٲڑۍ چھے ژےٚ شوٗبان۔ یہِ نہ حظ چھَنہٕ وٕزٕج، یہِ چھِ سفید۔ ہتو، اوا، تیٖلے اوٚن مےٚ۔ مگر مےٚ اوٚن ڈیٖزل۔ ترٛاو۔ مےٚ کیٛاہ ڈیٖزلس کرُن؟ یہِ میٚژِ تیٖلس پٮ۪ٹھ گٲڑۍ چھِ۔ ہتو، وۄتھ ووٚتھ ترٛٹھ۔ نہ، وۄنۍ آوٕے نا گۄڈَے، أسۍ ٲسۍ یِہوٚے کَتھ کران۔ ہُہ چھِ کٕنان میٚژِ تیٖل، غلام حسن۔ تٔمۍ سٕے رَٹ میٚژِ تیٖلس ترٛےٚ بیلَن رَٹُس مےٚ باسان۔ أسۍ کَتھ تاونَس لٔگۍ ہاو؟ یَتھ لَگہِ 15,000 تیٖلٕے۔ بہٕ آسہٕ ہا نا جوٚم درٛامُت پیدلٕے۔ ہے، جوٚم نِمو تُہۍ بہٕ اوکے حسابَس منٛز۔ باسیو مےٚ، یُتھ ژےٚ گرِ آنٛگنَس منٛزٕے ٲسۍ اوکے حسابَس منٛز۔ رام سوٗ کرناوَتھ ژٕ بہٕ سُہ سوٗ۔ پَکھ، أسۍ کھٮ۪موا بَتہٕ پھوٚلہ تیٖتِس کالَس؟ ژٕ ما چھُکھ باورٕ گوٚمُت؟ ژیر گژھِ پَتہٕ، پَتہٕ گژھِ اورٕ جام۔ بیٚیہِ چھُ مےٚ اَکھ چیٖز، مےٚ چھُ پَتہٕ ہوٚتہِ بانہالہِ مُفتٕے بَتہٕ پھوٚل میلان نایٹ پھٔلِس سۭتۍ۔ پونٛسہٕ چھِو تُہۍ دِنۍ، مےٚ چھُ مُفتٕے۔ پَکھ، کھَس۔ چھُ گژھان صُبحٲے 3:30 مُشکِلٕے، وٕنکٮ۪ن کوٚت نیرو 3:30 یورٕ؟ مےٚ ناو چھَنہٕ گٲڑۍ۔ وٕچھان کَتھ چھُکھ ژٕ یہِ تیٚلہِ؟ یا اوسُس بہٕ وٕچھان ییٚتٮ۪ن پھوٚل ہیوٗ کینٛہہ تہٕ درٛامُت۔ مےٚ دوٚپ، دوٚپمَے، صُبحٲے 3:30 گژھان مُشکِلٕے۔ تہٕ پَکھ یَپٲرۍ، بہٕ ہا دِمَے لَتھ گَرِ، ژیر گوٚو، کھَس یَپٲرۍ گاڑِ منٛز۔ نو، اَدٕ کیٛاہ، کھوٚتُس نا، یہِ کیٛاہ کَتھ تام منٛزٕے تھوٚو تھٮ۪س۔ وۄنۍ کُس گژھِ ہۄپٲرۍ، وۄنۍ کھَس بہٕ یَپٲرۍ شارٹ کَٹ۔ کھٔسِو، کھٔسِو، کٔرِو اورٕ یورٕ کینٛژھا۔